السلام علیکُم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہٕنٛدِ باپَتھ اَکھ ویٖڈیو اوٚنمُت، یَتھ منٛز زَن بہٕ تۄہہِ ہاوہو أسۍ کِتھ کٔنۍ چھِ وٲر بَناوان، یۄس زَن أسۍ سِنِس سۭتۍ چھِ ترٛاوان تہٕ تَتھ چھِ واریاہ زیادٕ مَزٕ گژھان۔ اَمہِ باپَتھ چھُ اَسہِ ییٚتٮ۪ن رُہَن نیُمُت واریاہ زیادٕ کانٹِٹی منٛز تہٕ بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن مِکسَر نیُمُت۔ تہٕ أسۍ کَرو یہِ مِکسَرَس منٛز مِکٕس۔ تُہۍ ہیٚکِو نیٛامہِ ہُنٛد اِستعمال تہِ کٔرِتھ، اگر نہٕ تۄہہِ گَرَس منٛز مِکسَر آسہِ ایٚویلیبٕل۔ تُہۍ ہیٚکِو وٕچھِتھ تہٕ یِتھ کٔنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ آب چھُو نہٕ تۄہہِ بالکل تہِ اَتھ رَلاوُن کِہیٖنۍ نہٕ، تاکہِ اَمِچ یۄس کانسِسٹَنسی چھِ، سۄ روزِ اَصٕل۔ اگر تُہۍ اَتھ آب رَلٲیِو، یہِ گژھِ زیادٕ وٕگرٕ ہیوٗ تہٕ اَتھ ہٮ۪کَن نہٕ مصالہٕ اَصٕل پٲٹھۍ رٔلِتھ کینٛہہ۔ یہِ سورُے یُس تہِ اَسہِ رُہَن چھُ، سُہ کوٚر اَسہِ اَصٕل پٲٹھۍ مِکٕس تہٕ یِژھ ہِش کینٛہہ کَنسِسٹَنسی تھٲو اَسہِ۔ اَمہِ پَتہٕ یُس اَسہِ پرٛان چھُ، سُہ تہِ اوس اَسہِ نیُمُت۔ یہِ تہِ کَرو أسۍ أتھۍ مِکسَرَس منٛز مِکٕس تہٕ کَرو اَتھ رُہنَس سۭتۍ پَتہٕ اِکوَٹَے مِکٕس۔ پرٛان اَصٕل پٲٹھۍ مِکٕس کَرنہٕ پَتہٕ ترٛاوو أسۍ یہِ أتھۍ رُہنَس سۭتۍ تہٕ تَمہِ پَتہٕ چھِ اَسہِ کینٛہہ مصالہٕ نِمٕتۍ، یِم زَن اَسہِ اَتھ رُہنَس سۭتۍ مِلٲومٕتۍ چھِ۔ سُہ ویٖڈیو ہیوٚک نہٕ مےٚ شوٗٹ کٔرِتھ کینٛہہ تہٕ بہٕ چھَسو تۄہہِ ییٚتٮ۪ن مصالہٕ ہاوان، کیٛاہ کیٛاہ چھُ اَسہِ نیُمُت تہٕ بیٚیہِ چھُ اَسہِ اَمہِ مٔزیٖد نیُمُت مَرژٕوانٛگَن تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ نوٗن تہِ۔ پَتہٕ مانٛڈو أسۍ یہِ تِتھَے پٲٹھۍ، یِتھ کٔنۍ زَن أسۍ اوٹ چھِ مانٛڈان ژوٚٹ کَرنہٕ باپَتھ۔ تہٕ تُہۍ ہیٚکِو ییٚتٮ۪ن گٕلاوزَن ہُنٛد اِستعمال تہِ کٔرِتھ، کیٛازِکہِ اَتھَن چھِ مَرژٕوانٛگَن لاران تہٕ تَمہِ سۭتۍ ہیٚکہِ تۄہہِ اَتھَن ریشِز یا اِرِٹیشَن تہِ گٔژھِتھ۔ اَسہِ کوٚر نہٕ ییٚتٮ۪ن اِستعمال گٕلاوزَن ہُنٛد کینٛہہ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ چھِ اَتھ یِہوٚے ژوٚٹ ہِش بَناوٕنۍ، بالکل ژۄچہِ وٲرۍ ہیوٗ یا کُلچہِ ہیوٗ۔ یِتھَے کٔنۍ اَتھ چھِ اَسہِ سٲری مصالہٕ مِکٕس کٔرمٕتۍ۔ اَمہِ مٔزیٖد چھُ اَسہِ اَتھ ترٛوومُت زیُر تہِ، یُس نہٕ مےٚ ہیوٚک ہٲوِتھ کینٛہہ۔ باقٕے تُہۍ آسنو وٕچھمٕتۍ کَم کَم مصالہٕ چھِ مےٚ ترٛٲومٕتۍ اَتھ۔ تُہۍ ہیٚکِو تَتٮ۪ن ویٖڈیو پاز کٔرِتھ تہٕ وٕچھِتھ۔ پَتہٕ چھُ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن، اَصٕل پٲٹھۍ اَتھ ژوٚٹ ہِش بَناوٕنۍ تہٕ تھاوُن أکِس بانَس پٮ۪ٹھ یا بٔڑِس أکِس مَجمَس پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُ یہِ تھاوُن کُنہِ تہِ جایہِ، یوٚتام یہِ ہۄکھِ، تہٕ پَتہٕ ہیٚکِو تُہۍ یہِ پیوٗنٛت پیوٗنٛت کٔرِتھ اَصٕل پٲٹھۍ سِنِس ترٛٲوِتھ تہٕ تُہٕنٛدِ سِنیُک یُس زَن مَزٕ چھُ، سُہ گژھِ واریاہ اَصٕل۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ پَسنٛد آمُت۔ شُکریہ۔